الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. نشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله صلى الله عليه وسلم. أرسله بالحق بشيرا ونذيرا بين يدي الساعة، من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ارحم حالنا وارحم عيالنا. اللهم اشف مرضانا يا شافي الأمراض، واستر عيوبنا يا ستار العيوب، واغفر ذنوبنا يا غفار الذنوب، وارحم حالنا يا أرحم الراحمين. تمام حمد و تعریف، شکر و سپاس تٔمِس خالقِ کائناتس کُن، ییٚمۍ اَسہِ نعمتِ ایمان اور نعمتِ اسلام سۭتۍ سرفراز فرمٲے۔ تمام حمد و شکر تٔمِس ذاتس سزاوار، ییٚمۍ سانہِ رہنمٲیی، رشد و ہدایت خٲطرٕ پننہِ ٲخری کتاب قرآن مجیدُک نزول فرمو پننِس ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک ذاتس پٮ۪ٹھ، یِمو پننِس نبوت کِس عظیم پُرمشقت دورس اندر قرآن مجیدٕکۍ یِم تعلیٖمات، ارشادات اور قرآن مجیدُک تفسیٖر پننیو افعالو تہٕ پننیو اقوالو سۭتۍ یتھ اُمتس برونٛہہ کنہِ پیش فرموو۔ یُس زیرِ بحث سورہ مبارک اسہِ یِمن خطبن اندر چھُ، سُہ چھُ قرآن مجیدُک عظیٖم سورہ مبارک، یُس ترتیٖب تلاوت لحاظ گۄڈنیُک سورہ مبارک چھُ قرآن مجیدس اندر، سورۃ الفاتحہ۔ اور یُس زیرِ بحث نقطہٕ اسہِ چھُ، سُہ چھُ الحمدللہ۔ کہِ قرآن مجیدس اندر چھِ پانٛژھ سورہ مبارک۔ حمدُک تذکرٕ چھُ واریاہن مقاماتن پٮ۪ٹھ، الحمدللہ۔ مگر پانٛژھ سورہ مبارک چھُ قرآن مجیدس اندر آمُت الحمدللہ سۭتۍ شروع کٔرِتھ۔ تتھ اندر چھُ گۄڈنیُک سورہ مبارک سورۃ الفاتحہ، یُس اللہ تعالیٰ ہن شروع کوٚرمُت چھُ الحمدللہ۔ مگر الحمدللہ پتہٕ چھُن ووٚنمُت رب العالمین۔ الحمد للہ رب العالمین۔ اور یہِ سورہ مبارک یی زیرِ بحث انشاءاللہ الرحمن سورہ مبارک کِس اختتامس تام بإذن اللہ۔ الا یِم بیٚیہِ ژور سورہ مبارک چھِ اللہ تعالیٰ ہن حمدٕ سۭتۍ شروع کٔرمٕتۍ۔ تتھ اندر ووٚن اسہِ دوٚیِم سورہ مبارک سورۃ الانعام۔ تتٮ۪ن چھُنہٕ مگر رب العالمین، تتٮ۪ن چھُ رب العالمین شرح آمٕژ کرنہٕ۔ یہِ رب العالمین چھُ کیٛاہ؟ ہُتٮ۪ن ووٚنُن الحمد للہ رب العالمین۔ سورۃ الانعامس اندر سمجھٲیِن الحمد للہ الذی خلق السماوات والارض۔ تمام حمد تعریف رب العالمینس اور تمام حمد و تعریف ییٚمہِ کائنات، آسمان تہٕ زمین وجودس۔ اور یہِ سورہ انعامُک آیہ کریم گۄڈنیُک، اتھ پٮ۪ٹھ تہِ کوٚر اسہِ گفتگو گُذشتہٕ جمعہس اندر۔ ترٛیٚیِم سورہ مبارک چھُ حمدٕ سۭتۍ شروع گوٚمُت، سُہ چھُ سورۃ الکہف۔ لیکن یہِ سورہ مبارکُک یہِ آیہ کریم پرو أسۍ لاسٹس پٮ۪ٹھ۔ بیٛاکھ سورہ مبارک ژوٗرِم سورۃ سبأ۔ ربین فرمان، الحمد للہ الذی لہ ما فی السماوات والارض۔ اکھ گوٚو رب العالمین، بیٛاکھ گٔے رب سٕنٛز شان، خلق السماوات والارض۔ سورہ سباہس اندر لہ ما فی السماوات والارض۔ یہِ کائنات، آسمان، زمین اوٚن وجودس تہِ اسی، اور اتھ اندر تصرف کرن وٲلۍ تہٕ مٲلِک تہِ چھِ أسی۔ لہ ملک السماوات والارض۔ اوے کوٚر اسہِ سُہ حدیث مبارک تۄہہِ برونٛہہ کنہِ پیش کہِ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فجر نمازِ رکوع پتہٕ دوٚیمہِ رکٲژ پران، سمع اللہ لمن حمدہ، ربنا ولک الحمد۔ امہِ پتہٕ ٲسۍ ترٛٮ۪ن دشمنن بد دعا کران فجر نماز دعاہس اندر محمد رسول اللہ۔ اللہم العن فلانا و فلانا۔ پروردگار، فلان شخصن، فلان دشمنن، أمۍ واتنووُے مسلمانن ایذا تہٕ تکلیف۔ ژٕ کٔرزٮ۪ن پننہِ رحمت نِش ناامید۔ اللہم العن۔ جبریل امین آو، یا رسول اللہ، لیس لک من الامر شیء۔ خلق السماوات والارض، لہ ما فی السماوات والارض۔ یُس زیرِ بحث اسہِ آیہ کریم چھُ وٕنکٮ۪ن، اللہ تعالیٰ فرماوان، الحمدللہ، یہِ چھُ پوٗنٛژِم آیہ کریم۔ یہِ چھُ سورۃ الفاطر۔ یعنی ترتیب لحاظ چھُ سورۃ الفاطر پوٗنٛژِم سورہ مبارک قرآن مجیدس اندر، یُس اللہ تعالیٰ ہن شروع کوٚرمُت چھُ الحمدللہ۔ ہُتہِ فرموون خلق السماوات والارض، بیٚیہِ جایہِ فرموون لہ ما فی السماوات والارض۔ ییٚتٮ۪ن چھُ رب بیان فرماوان الحمدللہ فاطر السماوات والارض، فاطر السماوات۔ ییٚتہِ چھُ اللہ تعالیٰ یہِ رب العالمین سُنٛد بیٛاکھ اکھ تصویر پیش گژھان۔ الحمدللہ، تمام قسمٕکۍ حمد و تعریفات تٔمِس فاطر السماوات والارض۔ مےٚ پٔرۍ واریاہ تفاسیر، واریاہ۔ قرآن مجیدس اندر چھُ اللہ تعالیٰ ہن تخلیقس متعلق زٕ ترٛےٚ ورب استعمال کٔرمٕتۍ۔ خلق السماوات والارض۔ یِتھے پٲٹھۍ چھُ أکِس جایہِ بدیع السماوات والارض۔ مگر سورۃ الفاطرس اندر چھُ فاطر السماوات والارض۔ اکثر مفسرین چھِ لیکھان، فاطر معنی گوٚو کہِ یُس چیٖز نہٕ وجوٗدس اندر آسہِ، تٔتھۍ وجوٗد عطا کرُن۔ مگر یہِ معنی چھُ خلق السماوات والارض سۭتۍ رلان۔ مےٚ وُچھ اَکہِ دۄہ اکھ عربی مقرر تفسیر قرآن پرناوان سٹوڈنٹن۔ سُہ اوس پننِس درسس اندر أتھۍ لفظس کران تشریح کہِ خلق پٲدٕ کرُن، بدیع السماوات والارض پٲدٕ کرُن یُس چیٖز نابوٗد آسہِ۔ مگر یہِ فاطر السماوات کیٛاہ چھُ؟ اردوس اندر چھُ اکثر امہِ خٲطرٕ یِہوٚے لفظ جس نے پیدا کیا، مگر یہِ چھُ رلان خلقس سۭتۍ۔ سُہ عالم دین اوس، تٔمۍ کٔر اکھ زبردست تشریح اتھ لفظس۔ اور مےٚ کٔرۍ تِم الفاظ نوٹ، سُہ چھُ لیکھان، خلق کل شیء علی ہیئۃ و قوۃ تمکنہ من تأدیۃ دورہا فی الکون۔ اکھ ہسا گوٚو پٲدٕ کرُن۔ نسا یُس یہِ فاطر معنی گوٚو، یہِ ہسا چھُ اللہ تعالیٰ فرماوان کائناتس اندر یُس تہِ چیٖز مےٚ وجوٗدس اوٚن۔ اگر وجوٗدس اَنُن، نہ، یُس تہِ چیٖز مےٚ وجوٗدس اوٚن، تتھ چھِ اکھ ڈیوٹی اکھ کائناتس اندر، بے مقصد چھُنہٕ سُہ۔ نمبر 1 گوٚو اکھ چیٖز پٲدٕ کرُن، بیٛاکھ گوٚو چیٖز مقصد خٲطرٕ پٲدٕ کرُن۔ ترٛیٚیِم نۄقطہٕ چھُ سُہ لیکھان کہِ پٲدٕ کرُن مقصد خٲطرٕ، بیٚیہِ ییٚمہِ مقصد خٲطرٕ سُہ چیٖز کائناتس اندر وجوٗدس چھُ آمُت اننہٕ، اللہ تعالیٰ ہن چھُ تتھ منٛز سُہ قوت عطا کٔرمٕژ۔ اہم نقطہٕ۔ یعنی اللہ تعالیٰ ہن یُس تہِ چیٖز کائناتس اندر ییٚمہِ مقصد خٲطرٕ وجوٗدس اوٚن، سُہ مقصد پوٗرٕ کرنہٕ خٲطرٕ چھُ اللہ تعالیٰ سُہ چیٖز، تتھ چھِ کیپیسٹی اللہ تعالیٰ ہن عطا کٔرمٕژ، قوت، طاقت۔ آفتاب، اللہ تعالیٰ ہن چھُ یہِ آفتاب، اور یہِ چھُ واریاہ قدیٖم مخلوق۔ اتھ چھُ برابر مشرق کِنۍ کھسُن، برابر مغربس لوسُن۔ قیامتُک دۄہ ونہِ أمِس اللہ تعالیٰ، آز گوٚو مغرب کِنۍ کھسُن۔ مگر یُس یہِ لچھِ بدٮ۪ن ؤرین ہُنٛد سفر اتھ آفتابس چھُ، یہِ چھُنہٕ بے مقصد اللہ تعالیٰ ہن بنوومُت۔ یہِ گوٚو فاطر۔ کانٛہہ تہِ چیٖز رۄب وجوٗدس انان مقصد خٲطرٕ، اور سُہ مقصد ادا کرنُک قوت چھُ تتھ چیٖزس اندر موٗجوٗد۔ آفتابس یِم فرٲیض چھِ، یُس تتھ پنُن اکھ کردار کائنات کِس بقاہس اندر ادا کرُن چھُ، اللہ تعالیٰ چھُ سُہ قوت اتھ آفتابس اندر تھوٚومُت۔ اگر اللہ تعالیٰ کُنہِ موسمس اندر، یعنی أسۍ چھِ کٲشِر پٲٹھۍ ونو کہِ گرم گوٚو زیادٕ، فی الحال گوٚژھ نہٕ دۄن ترٛٮ۪ن رٮ۪تن گرمٕے آسُن، جوٗن، جُلاے، اگست نیرِ ہا ٹھیٖک پٲٹھۍ۔ مگر یہِ چھُنہٕ چونُے یوت معاملہٕ کینٛہہ، کائناتس اندر چھِ زٔمیٖن منٛز واریاہ چیٖز کھالٕنۍ، یتھ اندر چون رِزق چھُ۔ اگر اتھ آفتابس أسۍ تٔپِش تہٕ حرارت ختم کرو ترٛٮ۪ن رٮ۪تن ہٕنٛدِ خٲطرٕ، زٔمیٖن وۄپدن نہٕ چیٖز تہِ کینٛہہ۔ گوٚو، یہِ چھُ فاطر السماوات والارض۔ اللہ تعالیٰ فرمان، میون پرٛٮ۪تھ کانٛہہ چیٖز وجوٗدس مقصد خٲطرٕ، اور یُس مقصد تتھ چھُ، تمیُک قوت چھُ تتھ چیٖزس اندر موٗجوٗد۔ اکھ زبردست نقطہٕ سمجھو تُہۍ۔ اللہ تعالیٰ فرمان در سورہ ذاریات، رب بیان فرماوان، وما خلقت الجن والانس الا لیعبدون۔ یا رسول اللہ، تخلیق جن اور انسان سُنٛد وجوٗد چھُ مےٚ پننہِ غۄلٲمی خٲطرٕ دُنیاہس اندر، پننہِ عبادت خٲطرٕ۔ گوٚو، ییٚلہِ کائناتس اندر انسان عبادت خٲطرٕ آمُت چھُ، اللہ تعالیٰ ہن یِم فرائض أمِس عطا کٔرمٕتۍ چھِ، سُہ قوت چھُ أمِس شخصس منٛز موٗجوٗد۔ یہِ ہیٚکہِ نہٕ ؤنِتھ ماہِ رمضانس کہِ ہے، بہٕ چھُس نہٕ ہٮ۪کان روزدر روٗزِتھٕے، یہِ ہیٚکہِ نہٕ ؤنِتھ۔ فاطر السماوات والارض۔ ژٕ چھُکھ رۄبن اوٚنمُت بندگی خٲطرٕ، رۄب تھاوِ نہٕ ژےٚ پٮ۪ٹھ سُہ فرض زٕہٕنۍ یُس نہٕ چٲنِس وجوٗدس منٛز مُمکِنٕے آسہِ۔ اَوے چھُ نظامِ کائنات اللہ تعالیٰ ہن بنومُت، واریاہن فرٲیضن چھُ اللہ تعالیٰ ہن شرط شروٗط لگٲومٕتۍ۔ حج آسہِ کرُن، اتھ گژھِ صحت آسُن، اتھ گژھِ گُزارٕ آسُن۔ زکوٰۃ تٔمۍ سٕے فرض خاص وقتس اندر، ییٚمِس مٲلی حالت اجازت آسہِ دِوان۔ نماز، فرض نماز پر کھڑا، فرض نماز پر کھڑا۔ ژٕ ونکھ نہٕ کائناتس اندر بہٕ ہٮ۪کہٕ نہٕ کھڑا پٔرِتھ۔ فاطر السماوات والارض، تیٚلہِ نہٕ اللہ تعالیٰ تھایی نہٕ کھڑا فرض۔ الا شریعت و قانون چھُ، اللہ تعالیٰ ہن چھُ ووٚنمُت کہِ ژےٚ گژھی صحت آسُن۔ اگر اللہ تعالیٰ بندس صحت واپس نِوان چھُ، گوٚو فرض کرن وول تہِ چھُ سُے، صحت عطا کرن وول تہِ چھُ سُے۔ اگر دۄیو منٛز اکھ چیٖز نِیَس، اللہ تعالیٰ چھُ پنُن حُکم بۄن واتان۔ مےٚ اوسُے ژےٚ ووٚنمُت کھڑا پر فرض نماز، مگر صحت چھُے نہٕ اجازت دِوان، سُہ صحت چھُ وۄنۍ مےٚ نیُمُت، اس لیے مےٚ دیُت وۄنۍ اجازت، گژھ پر بِہِتھ۔ یا سبحان اللہ، فاطر السماوات والارض۔ اگر نہٕ کھڑا ہٮ۪ککھ پٔرِتھ، گژھ شۄنٛگِتھ پر۔ اگر نہٕ کھڑا تہِ ہٮ۪ککھ، شۄنٛگِتھ تہِ گژھ، اشارو سۭتۍ پر۔ فاطر السماوات والارض۔ نظامِ کائنات۔ اس لیے چھُنہٕ بندس ہرگز ییٚتہِ کائناتس منٛز، بہٕ ہٮ۪کہٕ نہٕ عبادت کٔرِتھ۔ کائناتس اندر فاطر، مےٚ کوٚر اوترٕ عرض اور یہِ نقطہٕ تھٲیِو یاد، ییٚلہِ تہِ اللہ تعالیٰ قرآنِ مجیدس اندر ذکر کران چھُ السماوات والارض، اتٮ۪ن چھُ سماوات والارض یوت مراد کینٛہہ، بلکہِ پوٗرٕ کائنات۔ اللہ تعالیٰ چھُ کائناتس اندر بچہِ انُن، انسانس وجود دیُن، انسانہ ورٲے تہِ، لیکن أسۍ کرو انسان سٕنٛز کتھ۔ دۄن بٲژن ہُنٛد مِلاپ چھُ شرطِ اول۔ اگر یہِ بچی، ییٚمِس اللہ تعالیٰ یہِ اولاد عطا کران چھُ، اگر أمِس 40 ؤری تہِ وٲنٛس آسہِ، اللہ تعالیٰ ہن چھُ أمۍ سٕنٛدِ چھاتہِ منٛز دۄدُک انتظام تھوٚومُت۔ یہِ سسٹم چھُ موجود أمِس خاتوٗنہِ منٛز، مگر یہِ سسٹم چھُنہٕ ڈیولپ توٚتتھ تام گژھان، یوٚتتھ تام یہِ نکاح کران چھِ۔ نکاح کٔرِتھ تہِ نہٕ کِہیٖنۍ نہٕ، بلکہِ یوٚتَتھ تام نہٕ اللہ تعالیٰ أمِس اولاد أنٛدرٕ کنہِ عطا کران چھُ۔ گوٚو کائناتس اندر انسان وجود، یہِ خاتوٗن۔ امہِ پتہٕ ییٚمہِ ساتہٕ أمِس اللہ تعالیٰ اولاد دِوان چھُ، یہِ نظام چھُ متحرک گژھان کہِ کائناتس اندر چھُ مخلوق انٕنۍ۔ اگر أمِس 20 ؤری تہِ وٲنٛس آسہِ، اللہ تعالیٰ چھُ یہِ نظام ڈیولپ کران ییٚتہِ۔ فاطر السماوات والارض۔ اوے چھُ اللہ تعالیٰ بیان فرماوان در سورہ لقمان۔ رب بیان فرماوان، وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ حَمَلَتْهُ أُمُّهُ وَهْنًا عَلَى وَهْنٍ وَفِصَالُهُ فِي عَامَيْنِ۔ یا رسول اللہ، اسہِ حض کٔر انسانس وصیت، اسہِ کٔر انسانس وصیت مٲلِس ماجہِ متعلق۔ مٲلِس ماجہِ ہُنٛد گوٚو تذکرٕ والدیہ۔ نہ، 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 ماجہِ ہُنٛد خصوٗصی۔ حملته أمه وهنا على وهن وفصاله في عامين۔ مول موج، مگر خاص تذکرٕ کر حض یا رسول اللہ ماجہِ ہُنٛد۔ تِکیازِ یہِ چھےٚ بچس 9 رٮ۪تن پننِس شِکمس اندر پالان۔ أمِس چھِ کمزوری، أمِس چھِ معاملات، أمِس تکلیف۔ گوٚو مردس تہِ چھِ پنٕنۍ ذمہٕ دٲری، مگر مرد چھُنہٕ اتھ معاملس اندر خاتوٗنہِ شریٖک کینٛہہ۔ دوٚیِم چیٖز، یہِ حض چھِ أمِس 2 رٮ۪تن، 2 ؤرین دۄد دِوان۔ أمۍ سُنٛد کٔرِو خصوٗصی تذکرٕ، 2 ؤرین۔ اوے ٲسۍ بیان کران محمد رسول اللہ۔ گوٚو انسان سٕنٛدِس وجوٗدس یِنس چھِ مول موج بچہِ سُنٛد شریٖک، تیٚلہِ چھُ وجوٗدس یِوان۔ مگر یِمن دۄن معاملن اندر چھُنہٕ مول شریٖک کینٛہہ۔ شِکمس اندر بچہِ پالُن، بیٚیہِ دۄد دیُن، اتھ اندر چھِ خٲلی موج۔ اوے آو عرض کرنہٕ، یا رسول اللہ، اسہِ فرمٲیتو ساروی کھۄتہٕ نیکی کٔمِس سۭتۍ چھِ اسہِ ورتاوٕنۍ؟ خدمتُک حقدار۔ فرمووس، چٲنۍ موج۔ نہ حض، امہِ پتہٕ حض یا رسول اللہ، فرمووس، چٲنۍ موج۔ فرمووس، نہ حض، امہِ پتہٕ حض یا رسول اللہ، چٲنۍ موج۔ امہِ پتہٕ؟ فرمووس، امہِ پتہٕ مول۔ تِکیازِ أمِس چھِ یِم حق زٕ زیادٕ بنان۔ یہِ حدیث یِیو تۄہہِ از اصل پٲٹھۍ سمجھ، أمِس چھِ زٕ حق زیادٕ بنان۔ یہِ چھِ 9 رٮ۪تن ہُنٛد یہِ تکلیف تہٕ کمزوری، موتُک سامنہٕ چھِ خاتوٗن آسان کران، اتھ منٛز چھُنہٕ مرد شٲمِل۔ رب بیان فرماوان، الحمد للہ فاطر السماوات والارض۔ چھُ قرآن مجیدس اندر پوٗنٛژِم سورہ مبارک یُس اللہ تعالیٰ ہن شروع کوٚرمُت چھُ الحمدللہ۔ مگر کیٛاہ؟ فاطر السماوات والارض، ییٚمۍ آسمان، زمیٖن، یہِ کائنات وجوٗدس أنۍ۔ پرٛٮ۪تھ کُنہِ چیٖزس اندر چھُ مقصد، بے مقصد چھُنہٕ کائناتس اندر کانٛہہ چیٖز۔ بلکہ ییٚمِس یُس فرض ادا کرُن چھُ، سُہ قوت تہٕ کیپیسٹی چھِ تتھ چیٖزس اندر موجود۔ وۄنۍ پرو أسۍ بیٛاکھ ٲخری سورہ مبارک، سورۃ الکہف۔ یُس اللہ تعالیٰ ہن کمہِ سۭتۍ شروع کوٚرمُت چھُ؟ الحمدللہ۔ رب بیان فرمان، الحمد للہ الذی انزل علی عبدہ الکتاب۔ یہِ چھُ بدل موضوع۔ اَوے نوجوان چھِ تِم سونٛچان یہِ اکھ کتھ تھٲوِن یاد، دپان کائنات یۄس چلاوان چھِ صحیح اندازٕ، اتھ اندر چھِ زٕ اہم عنصر کار فرما۔ اکھ چھُ کونی قانون، نظام کونی یتھ ونان چھِ۔ بیٛاکھ چھُ نظام شرعی۔ یِم زٕ چیٖز اگر ٹھیٖک گژھن، دوٚیِم چھُ بنٛدس تام۔ نظام کونی چھُ اللہ تعالیٰ پانس تام تھوٚومُت۔ اتھ نظام کونیس اندر چھُنہٕ بندٕ شریٖک کینٛہہ۔ آفتابس چھُ کھسُن تہٕ وسُن، موسمس چھِ تبدیلی انٕنۍ، نظامِ موت و حیات یُس کائناتس اندر چھُ، یہِ چھُنہٕ انسانس تام کُس تھاوُن زندٕ، کُس مارُن۔ کانٛہہ بٔڑ بار قوت ونہِ ہے کہِ أسۍ تھاوو نہٕ مُلکس اندر گژھِ نہٕ آفتاب کھسنُے کُنہِ وقتس۔ یہِ چھُنہٕ کائناتس اندر اللہ تعالیٰ نظامِ کونی بندس اتھِ تھوومُت۔ گوٚو انسانیت چھِ سیف۔ یُس یہِ نظامِ کونیس اگر گڑبڑ گژھِ، اگر یہِ بندن تام آسہِ، حکومت لڑن حکومتن خلاف، دُنیہٕکۍ قوت لڑن دُنیہکٮ۪ن قوتن خلاف نظامِ کونی تبدیل کرنہٕ خٲطرٕ پننہِ منہٕ مُطٲبق۔ مگر یُس یہِ نظامِ کونی چھُ، یہِ چھُ خالقِ کائناتن پننِس طاقتس اندر تھوٚومُت۔ آفتابس چھُ کھسُن، اتھ ہیٚکہِ نہٕ رُکٲوِتھٕے کانٛہہ۔ موت و حیات چھُ، اتھ ہیٚکہِ نہٕ رُکٲوِتھٕے کانٛہہ۔ گوٚو انسانیت چھِ سیف، اتھ چھنہٕ کٕہٕنۍ پرابلم۔ نظامِ کونی چھُنہٕ اللہ تعالیٰ ہن انسانس اتھِ تھوٚومُت۔ بیٛاکھ گوٚو قانوٗنی نظام، شرعی نظام یتھ ونان چھِ۔ یعنی یُس اے انسان ژےٚ وۄنۍ زندگی بسر کُنہِ قانوٗنس تحت کرٕنۍ چھے، یہِ تھووُے اختیار اسہِ ژےٚ۔ ژٕ صحیح وتہِ پککھا کِنہٕ غلط وتہِ پککھ؟ اگر یہِ کتھ نوجوانن سمجھ آیہِ کہِ پرٛٮ۪تھ کانٛہہ مُلک، پرٛٮ۪تھ کانٛہہ سسٹم، پرٛٮ۪تھ کانٛہہ نظام چھُ دُنیاہس اندر ترقی ہٮ۪کان کٔرِتھ اگر تتہِ قانوٗنی نظام صحیح آسہِ۔ مُلک ٲسۍتن خبر کوتاہ تہِ ترقی یافتہٕ، آمدنی موارد ٲسۍتن کۭتیاہ، اگر نہٕ تتہِ مثال امن امان آسہِ، اگر نہٕ تتہِ انصاف آسہِ، وہ نظام بچ نہیں سکتا۔ اوے ٲسۍ بیان کران شیخ الاسلام حضرت علامہ ابن تیمیہ رحمۃ اللہ علیہ، فرماوان ٲسۍ کہِ اگر نظامِ کفرس اندر عدل آسیو، سُہ روزیو باقی، تتھ نیرِ ٹایم۔ لیکن اگر مسلمانی آسن، اگر عدل روزِ نہٕ، تتھ چھُنہٕ ٹایم نیران کینٛہہ۔ یہِ چھُ عدل، نظام، قانوٗن۔ گوٚو، زٕ نظام چھِ دُنیاہس اندر کٲم کران۔ اکھ چھُ نظامِ کونی، تتھ چھُنہٕ انسانس کٕہٕنۍ مداخلت۔ بیٛاکھ گوٚو نظامِ شرعی، سُہ چھُ کائنات کٮ۪ن لوٗکن اللہ تعالیٰ ہن دیُتمُت۔ کِتھ پٲٹھۍ روٗزِو، انصاف کِتھ پٲٹھۍ روزِ، عدل کِتھ پٲٹھۍ گژھِ قٲیِم، حیا کِتھ پٲٹھۍ روزِ۔ سۄ چھےٚ وۄنۍ ڈیوٹی ژےٚ۔ مگر یُس یہِ سورۃ الکہف اللہ تعالیٰ شروع کوٚرمُت چھُ کَمہِ سۭتۍ؟ الحمدللہ۔ ہُتٮ۪ن ووٚنُن رب العالمین سورہ فاتحس اندر۔ اَمہِ پتہٕ ووٚنُن خلق السماوات والارض، الحمد للہ الذی خلق السماوات والارض۔ اَمہِ پتہٕ ووٚنُن الحمد للہ لہ ما فی السماوات والارض۔ پتہٕ ووٚنُن الحمد للہ فاطر السماوات والارض۔ یعنی ربٕے چھُ خالق تہِ، ربٕے چھُ مالک تہِ، اور ربٕے چھُ نظام کائنات و کونی نظام چلاوان۔ یہِ کتھ اگر یِمن ژۄن سورہ مبارکن ہٕنٛز کتھ تۄہہِ سمجھ یی نا، سورہ کہفُک یہِ الحمدللہ یہِ آسٲنی سان شروع۔ بیٚیہِ کرٕ بہٕ رِپیٖٹ۔ سورہ فاتحس اندر چھُ الحمدللہ رب العالمین۔ اِن جنرل، رب العالمین۔ سورہ انعامس اندر چھُ الحمدللہ الذی خلق السماوات والارض۔ وہ کائناتُک رب کُس چھُ؟ رب العالمین۔ کائناتس وجودس انن وول کُس چھُ؟ الحمدللہ۔ سورہ سباہس اندر فرمون، الحمدللہ لہ ما فی السماوات۔ کائناتُک مالک چھُ، خالق تہِ سُے، مالک تہِ سُے۔ الحمدللہ فاطر السماوات والارض۔ کائناتُک یہِ نظام چلاون وول چھُ سُے۔ گوٚو، ییٚلہِ خالق تہِ چھُ سُے، مالک تہِ چھُ سُے، تدبیر ساز تہِ سُے، سُے نظام تہِ چلاوان۔ وۄنۍ یُس انسانس نظام چلاوُن چھُ، یہِ کیٛاہ، یہِ ہسا غیر اللہ سُنٛد، یہِ کٔمۍ سُنٛد گژھِ آسُن؟ یعنی کائناتُک پٲدٕ کرن وول، کائناتس منٛز کٔمۍ سُنٛد قانوٗن گژھِ تیٚلہِ چلُن؟ تٔمۍ سُنٛد، یہِ پٲدٕ کوٚر۔ کائناتُک مٲلِک سُے، نظام کٔمۍ سُنٛد گژھِ چلُن؟ مٲلِک سُنٛد۔ اوے چھُ اللہ تعالیٰ ہن نزوٗلِ کتاب۔ ییٚلہِ ژےٚ ایمان چھُے، رۄب چھُے ونان، بٕے چھُس رب العالمین۔ ژےٚ چھُے ایمان کہِ بہٕ چھُس خالق تہٕ مالک۔ ییٚلہِ ژےٚ ایمان چھُے، بہٕ چھُس تدبیٖر ساز کائناتُک، تیٚلہِ تھاو یاد۔ بعد یہِ سورہ مبارک، الحمد للہ الذی انزل علی عبدہ الکتاب۔ ییٚلہِ سُے خٲلق چھُ، گژھِ تٔمۍ سٕنٛزٕے کِتاب رَٹٕنۍ۔ سُے چون مٲلِک، نظام چلایہِ سُے۔ اور اتھ چھِ مطابقت زبردست سٲنِس یتھ معاشرس سۭتۍ۔ خٲلق آسہِ اللہ تعالیٰ اور مسلمانس آسہِ ایمان، سُے چھُ خٲلق، سُے چھُ مٲلِک۔ مگر قرآن مجیدس سۭتۍ آسہِ نہٕ کٕہٕنۍ رشتہٕ۔ یہِ ہیٚکیٛاہ ممکن ٲسِتھ؟ وۄنۍ ییٚلہِ خٲلق مٲلِک چھُ، اتھ کائناتس اندر ہیٚکہِ عدل تہِ یِہوٚے قرآن مجید عطا کٔرِتھ۔ ییٚلہِ خٲلق تہٕ مٲلِک چھُ سُے، نظام کائنات ہیٚکہِ اللہ تعالیٰ سُنٛد قرآن چلٲوِتھ۔ الحمد للہ الذی انزل علی عبدہ الکتاب۔ اوے چھُ قرآن مجید ساروی کھۄتہٕ بوٚڑ معجزٕ عطا آمُت کرنہٕ محمد رسول اللہ۔ فرماوان ٲسۍ، اقرأوا القرآن۔ میانہِ اُمتیو، اقرأوا القرآن۔ قرآن ٲسِو پران۔ فإنه يأتي شفيعا يوم القيامة لأصحابه۔ ییٚلہِ سٲری قیامتُک دۄہ پریشان آسہِ، یہِ تلاوت کریو شفاعت۔ قرآن پران۔ احد کِس میدانس اندر ییٚلہِ صحابہٕ شہید گٔے کثرتس اندر، زٕ زٕ صحابہٕ ٲسۍ أکسٕے لحدِ منٛز یِوان والنہٕ۔ اور لحدِ منٛز اوسُکھ والان پننیو دستِ مبارکو محمد رسول۔ مگر ییٚلہِ زٕ صحابہٕ ٲسۍ لحدِ قریب واتان، فرماوان، ایہما اکثر اخذا للقرآن الکریم۔ صحابہ، مےٚ ؤنۍتو، یِمو دۄیو منٛز کُس چھُ زیادٕ قرآن مجید اوسمُت زانان؟ گۄڈٕ ترٛاوون لحدِ منٛز سُے۔ یا سبحان اللہ۔ بیان ٲسۍ کران محمد رسول اللہ۔ حدیث مبارک تھٲیزِ ذہنس اندر۔ فرماوان، ان اللہ یرفع بهذا الکتاب اقواما ویضع به آخرین۔ فرماو محمد رسول اللہ، فرماو، یُس یہِ قرآن مجید چھُ نا، یِہوٚے تُلِو قومن تھوٚد۔ ییٚلہِ قومن تھوٚد آسہِ وۄتھُن، تِم آسن قرآن مجید رٔٹِتھ۔ ییٚلہِ کائناتس اندر مسلمان قومن ذلیل آسہِ گژھُن، تِم ترٛاونو قرآن مجید۔ صحیح مسلمس اندر چھُ یہِ حدیث مبارک کوٹ کوٚرمُت حضرت عمر بن الخطاب۔ الحمد للہ الذی انزل علی عبدہ الکتاب۔ دپان عسفان کِس دورس پٮ۪ٹھ ٲسۍ، عسفان چھِ مکہ مدینس درمیان اکھ جاے۔ بعض شُراح حدیث چھِ لیکھان 36 میٖل مکہ پٮ۪ٹھ نٮ۪بر، مدینہ چہِ وتہِ پٮ۪ٹھ۔ اور ٲسۍ دورس حضرت عمر بن الخطاب رضی اللہ تعالیٰ عنہ۔ نافع بن عبد الحارث اوس مکہ مکرمُک گورنر منتخب کوٚرمُت عمر بن الخطاب۔ ییٚلہِ عسفان کِس مقامس پٮ۪ٹھ عمر بن الخطاب ووت، نافع بن عبد الحارث وُچھ أتی۔ امہِ پتہٕ ووٚنُس، من استعملت علی اہل الوادی۔ مےٚ چھُکھ ژٕ عسفان مکہ مکرمُک گورنر مقرر کوٚرمُت۔ نافع، یہِ وادی کٔمِس ترٛٲوتھ مکہ مکرمہ؟ تتہِ کُس بنووتھن زیُٹھ نایب پنُن، کُس کوٚرتھن مقرر؟ قال ابن ابزہ۔ بہٕ حض درٛاس تُہنٛدِ ملاقات خٲطرٕ عسفان، مگر مکہ مکرم چہِ اتھ مبارک وادی اندر، متبرک شہرس اندر کوٚرُے مےٚ پنُن نایب مقرر ابن ابزہ رحمۃ اللہ علیہ۔ ییٚلہِ کانٛہہ نایب یی نا مقرر کرنہٕ، سُہ تہِ گژھِ نا مشہوٗر آسُن۔ مگر عمر ابن الخطابس باسے نٔو کتھا، دوٚپُس، أسۍ نے زانوے نہٕ یہِ۔ فقال من ابن ابزہ؟ دوٚپُس، اے گورنر مکہ، یہِ وَن تہٕ ابن ابزہ یُس ژےٚ نایب مکہ چھُے گورنر بنوومُت، یہِ کُس چھُ؟ قال مولا من موالینا۔ نہ حض، عمر ابن الخطاب، یہِ حض چھُ مکہ مکرمہ کیو غلامو منٛز اکھ غلام۔ غلامو منٛز غلام۔ اور انسانیت کِس تاریخس اندر یُس غلٲمی ہُنٛد تصور چھُ، سُہ تھٲیزیو موٗجوٗد۔ چھَنہٕ أزِچ نوکری کینٛہہ۔ غلٲمی۔ أمِس نہٕ کٕہٕنۍ حق چھُ آسان سوسایٹی منٛز۔ قال فاستخلفت عليهم مولا۔ بس عجیب۔ نافع بن عبد الحارث مکہ مکرمس اندر آسان، عمر ابن الخطاب سٕنٛدِس دورس اندر ہتہٕ بٔدۍ صحابہٕ صٲب، کبار صحابہٕ۔ فرماس، اے نافع، ژےٚ تھووُتھ نہٕ مکہ مکرمہ گورنر اکھ غلام بنٲوِتھ، أمِس منٛز کیٛاہ خصوٗصیت؟ قال إنه قارئ لكتاب الله عز وجل۔ مےٚ ہسا کٔر أمِس گورنری یِمن دۄہن اَمہِ موٗجوٗب عطا، مکہ مکرمس منٛز چھُ ساروی کھۄتہٕ بہتر قرآن مجید یِہوٚے وٕنکٮ۪ن پران۔ یا سبحان اللہ۔ بیٚیہِ ہسا چھُ أمِس علمِ فرائض۔ اتٮ۪ن چھُ عمر ابن الخطابن رسول اللہ صلی اللہ علیہ وسلمن حدیث نوٹ کوٚرمُت۔ فرماس، اے نافع، ژےٚ تھووتھن اکھ غلام امہِ موٗجوٗب گورنر مقرر کٔرِتھ، تِکیازِ یہِ چھُ بہتر قرآن مجید پران۔ مےٚ ہسا پیوٚو حدیث مبارک یاد، بیان اوس کران محمد رسول اللہ۔ فرماوان ٲسۍ، إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين۔ اللہ تعالیٰ تُلیو مسلمانن قرآن مجید سۭتۍ تھوٚد یتھ زمانس اندر۔ أمۍ قرآن مجیدن بنوو اکھ غلام گورنر مکہ۔ یہِ چھِ عظمت قرآن۔ اور اہل قرآنن ٲس یہِ عظمت قرآن بنیٲدی دِلن اندر۔ فرمووُکھ، وَيَضَعُ بِهِ آخَرِينَ۔ مگر واریاہ مسلمان قوم گژھنو مختلف زمانن اندر برباد تہٕ ہلاک۔ وجہ آسان تِم آسان قرآن مجید ترٛاوان۔ امیُک معنی گوٚو کہِ اللہ تعالیٰ ہن یُس یہِ سورہ کہفس اندر الحمدللہ سُہ چھُ، اتٮ۪ن چھُ انزل الکتاب۔ خالق تہِ سُے، مالک تہِ سُے، فاطر السماوات، تدبیر ساز تہِ سُے۔ اس لیے یِمن یہِ ایمان آسہِ، تِہنٛزِ زندگی منٛز آسہِ قرآن مجید۔ الحمد لله الذي أنزل على عبده الكتاب۔ یہِ ووٚنُن نہٕ على نبيه، على عبده۔ اتھ منٛز چھُ گہرٲیی اتھ منٛز۔ ییٚلہِ اللہ تعالیٰ ہن فرموو کہِ یا رسول اللہ، الحمدللہ، تمام حمد و تعریف تٔمِس، ییٚمۍ نزول کتاب پننِس بندس پٮ۪ٹھ کوٚر۔ یہِ ووٚنُن نہٕ پننِس رسولس پٮ۪ٹھ، پننِس نبیَس پٮ۪ٹھ، حالانکہ حقیقت تہِ چھِ سۄے۔ دوٚپُن، نہ، عبده۔ تِکیٛازِ نظامِ قانوٗنس اندر چھُ بوٚڑ تہٕ لۄکُٹ۔ نزول کتاب، امیُک قوانین، امیُک نظام چھُ سُے بندس تہِ، سُے بندو اندرٕ پیغمبرس تہِ، سُے عام بندس تہِ۔ کٕہٕنۍ فرق چھنہٕ۔ ییٚلہِ انسانس عدل، انصاف، حیا، مُلکٕچ ترقی، تتھ اندر چھُ عدل انصاف آسان۔ اوے کوٚر بیان محمد رسول اللہ على عبده۔ یہِ پننِس بندس پٮ۪ٹھ، رسولس پٮ۪ٹھ نہٕ۔ کیازِ قانوٗنٕچ کتھ چھنہ وٕنکیٚن۔ قانوٗن چھُ سارے پیغمبرس تہِ سُے، اُمتِس تہِ سُے۔ اوے آیے تٔمِس خاتوٗنہِ متعلق سفارش کرنہِ کہِ یہِ ہسا بڑِ خاندانٕچ، أمۍ کٔر ژوٗر، اَتھٕ مہٕ ژٔٹِوُس۔ بیان کوٚرُس محمد رسول اللہ۔ فرمووُس، اے سفارش کرن والیا، لو أن فاطمة بنت محمد۔ چھُکھا أمِس خاتوٗنہِ ہٕنٛز کتھ ونان؟ اگر مےٚ پنٕنۍ کوٗر فاطمہ زہرا تہِ آسہِ، لو أن فاطمة بنت محمد سرقت لقطعت يدها۔ اگر میٲنۍ فاطمہ بنت رسول اللہ ونُن نہٕ، فاطمہ بنت محمد، قانونس برونٛہہ کنہِ کُنہِ۔ سۄ چھَنہٕ تَتہِ فاطمہ بنت رسول اللہ، فاطمہ بنت محمد۔ اگر فاطمہ بنت محمد میون یہِ جگر تہِ، اگر أمِس تہِ یہِ خطا گژھِ، قانون نہٕ، پیغمبر ژٹٮ۪س پانہٕ اَتھ، لقطعت، میں خود کاٹ دوں گا۔ یِم چھِ پانٛژھ مقامات، پانٛژھ سورہ مبارک، یِم اللہ تعالیٰ ہن حمد سۭتۍ شروع کٔرمٕتۍ چھِ۔ سورہ مبارک تفسیر پکناوو برونٛٹھ۔ انشاءاللہ اللہ تعالیٰ چھُ منگان، پروردگارا اسہِ کر فہم قرآن عطا، رۄبا اسہِ کر فہم سنت عطا، رۄبا سانٮ۪ن حالن کر پھر۔ فاعتبروا یا أولي الألباب۔